یِتھٕے کٲٹھۍ چھِ وُہوُن یِم ماجہِ اَڑٮ۪ن شُرٮ۪ن دَپان ایٚکسِڈنٛٹ، اَڑٮ۪ن شُرٮ۪ن کَران لانَتھ، پَتہٕ چھُ پٕنٛژٕہ وُہُر یہِ جوان گژھان بِچور، أمِس گژھان ایٚکسِڈنٛٹ، موج گژھان پاگل، موجی کیازِ دَپان خان مول اوس، مگر أمِس چھَنہٕ پاے کہِ یِم پوش چھِ مے آپرٲمٕتۍ بَچپَنَس منٛز، یِہوے اوس نہٕ بار بار وَنان گژھِ نہٕ ایٚکسِڈنٛٹ، اَدٕ آز ییٚلہِ گوٚوُس ژٕ کَتھ گٔیَکھ پاگل، ہے ژےٚ چھُتھ وُہوولا کٔرمٕژ، ییٚلہِ بَچہِ وۄتہِ وَتہِ حظ ژےٚ اوسُے کوٚرمُت أمِس، ہے رۄب بَنٲنی عالمِ دیٖن، رۄبَن کوٚر یا رحم، رۄب بَنٲنی حافظے کلام اللہ، رۄب بَنٲنی جُنیدِ بغدادی، رۄب بَنٲنی شیخ العالم، رۄب بَنٲنی امیٖر کبیٖر، یہِ دُعا ہٮ۪کو نہٕ دِتھ، یہِ کیٛاہ ضروٗرت پیٚیہِ ژےٚ بَچَس لانت کَرُن، یہِ کیٛاہ ضروٗرت پیٚیہِ ژےٚ بَچَس وَنُن ژےٚ گژھِ نہٕ ایٚکسِڈنٛٹ، یہِ چھِ تربیت، اَسہِ مہ چھُ شُرٮ۪ن تربیت، نہ اَسہِ چھُنہٕ گۄڈٕ پانَس تربیت، مول تہِ چھُ پَہَن دَہہِ بَجہِ تانۍ شیٚنگِتھ، شُرۍ چھِ وۄتھان کَہہِ بَجہِ، اَتھ گَرَس کۄس بَرکَت تھٲیِو، یا اَڑٮ۪ن گَرَن منٛز چھُ مول پَران نٮ۪ماز، دَہ بٲژ چھِنہٕ پَران، اَذان گژھان تَتھ چھِ ٹاٹھیو بانٛگو گٔیے زَن أمۍسٕے گژھان بانٛگ، موجے نٮ۪مازَے پٔرِ ہُکُن نہٕ سَنان، اَسہِ مہ سَمٕج تَکوا کیٛاہ گوٚو، وۄنۍ ییٚلہِ بُزرگَس کُنہِ ساتہٕ وَنان دَپان زٕ ہَتا یِم نِکٲے أنۍ زَن نٮ۪مازِ، دَپان وۄنۍ آیہِ مےٚ مونُن نہٕ، یہِ چھُنہ وَنان وۄنۍ آیہِ مےٚ، أمِس بُزرگَس زَن لوٚگُن کُنہِ ساتہٕ اللہ تعالیٰ کٔرِنۍ حِفاظت، وۄنۍ زَن لٔگۍ أتھۍ گَرَس نار کُنہِ ساتہٕ، أمۍ سُنٛد یہِ جوان نیٚچوٗ چھُ دٔیمِس پورَس شیٚنگِتھ، أمِس چھَنہٕ مگر بُزرگَس پاے، أمِس دَپان ہَتا تُہنٛدِ گَرِ ہا نار، ہُہ نیٚچوٗ وُزنٲیزٮ۪ن یہِ دَپہِ تَمہِ ساتہٕ وۄنۍ آیہِ مےٚ ووٚتھ، یہِ واے درواز، اگر نیٚچوٗ اَصال تہٕ ووٚتھ ٹھیٖک یہِ پھٕٹراے نہٕ درواز، اگر تٔمۍ وۄڑ کٔر بِسترَس پٮ۪ٹھ یہِ دی نہٕ دارِ کِنۍ تٔمِس بۄن دٲرِتھ، دَپہِ اگر زنٛگ پھٕٹِس کَم سے کَم دَزنہٕ نِش بَچہِ مَرِ نہٕ، نٮ۪مازِ پٮ۪ٹھ کیازِ وَنان ہے وۄنۍ آیہِ مےٚ آو نہٕ، اَمیُک مطلب گوٚو دُنیاہُک نار چھُ أمِس سَمجھ آمُت، جہنمُک نارُک تصوُر چھُس نہٕ، مُبارک مُقدس مُتحر مُنزہ
بابرکت ذاتی اقدسس پیٹھ آیت مبارکہ کرمی تلاوت اللہ تعالیٰ چھو فرماون یا ایوہ الذین آمنوا اے ایمان والو اتقوا اللہ رب اس کھوچو وکونو مع الصادقین بے ایزو پکن صالح پزیرن سیت کس جملہ فرمی رو کن نمبر اک ایمان والو رب اس کھوچو بے کمن پوسی پیجو اگر اس ایمان گوڑے چونمت رب کے جس ونم توی کھوچو نہ تو اس ایمان چونمت ایمان انوی گو کہ اس چھو رب اس کھوچن اصل من چھو رب ونم یا ایو اللہ دین آمنو ایمان والو رب اس کھوچو رب اس کے کھوچنی ضرورت رب فرماو تو یل کلمہ پڑھو نا لا الہ الا اللہ محمد رسول اللہ بنے تو ایمان وے یعنی کہ تو چھو مسلمان بشو ونن ون کھوچو تاکہ مسلمان پت بنو تو ون مومن یل تو کھوچو اد کیا بنو ام تل تور فکری مسلمان گو اخ مومن گو مسلمان کس گو تو مومن کس گو مسلمان گو یم صرف پڑھ لا الہ الا اللہ محمد رسول اللہ اللہ تعالیٰ مون اور آخری رسول مون حضرت رسول اکرم صلی اللہ علیہ وسلم امس ونو یہ ہسا چھ مسلمان پت اس ات کلمس پہ عمل کر زندگی گزار ات کلمس تابع تمس چھ ونن مسلمان پت گئی ون امس پروموشن یہ کیا بنو اللہ تعالیٰ فرمان امی ایمان وال چھو تی سوری یعنی مسلمان چھو تی ون کیا بنو مسلمانس تو مومنس اگر شارٹ کٹ فرق ہے سمجھ شارٹ کٹ فرق چھ مسلمان گو یم روب مون مومن گو یم روب زون سمجھے یمن مسلمان کیا گو یم روب مومن کس ون یم زون اچھا امس مومن سنز پہچان کیا اس مومن چھ بنن امس کیا پہچان اللہ تعالیٰ قرآن پاکس مز فرماون تو چھ پائے یل مسلمان چھ مومن بنن تمس اخ خصوصیت یون کیا حض والذین آمنوا اشد حب للہ گۄڈنیتھ گژھِ تٔمِس شدیٖد تر محبت پنٛنِس پروردِگارس سۭتۍ رۄبِ ذوالجلالس ورٲے بسہِ نہٕ تٔمِس دِلس منٛز تٔمِس آسہِ شدیٖد تر محبت کتہِ محبت کتھ سۭتۍ تعلق تھاوٕنۍ دِلس سۭتۍ تٔمِس آسہِ محبت امہِ تل تُر فِکرِ ییٚلہِ کٲنٛسہِ رۄبس سۭتۍ محبت آسہِ أمِس آسہِ رۄبس بٕتھِ کٔنۍ جُکاو أمۍ سُنٛد دۄہ تہٕ راتھ آسہِ رۄبہٕ سٕنٛدِس تابیا دٲری منٛز گُزرَن أمۍ سٕنٛز پیشٲنی جُکہِ نہٕ رۄبَس وَرٲے کٲنٛسہِ أمِس چھِ دَپان رۄبہٕ سُنٛد بٲغی کُس چھُ خطرناک کایناتَس پٮ۪ٹھ ییٚمِس نہٕ رۄبَس سۭتۍ عِشقٕے چھُ یُس نہٕ زانٛہہ مومنٕے ہیٚکہِ بٔنِتھ سُہ گوٚو مُشرِک کیٛازِ ییٚمِس دِلَس منٛز رۄبہٕ سُنٛد محبت آسہِ ییٚمۍ رۄب آسہِ زونمُت تٔمۍ سٕنٛز پیشٲنی جُکہِ نہٕ رۄبِ ذوالجلالَس بٕتھِ کَنہِ رۄبِ ذوالجلالَس وَرٲے کٲنٛسہِ بٕتھِ کَنہِ کیٚنٛہہ اَکھ ولی خۄدا چھُ ییٚمِس ناو چھُ بِشر حافی رحمتہ اللہ علیہ حافی چھُ عربی پٲٹھۍ وَنان یُس نَن وورٕے پَکان آسہِ بِشر حافی اوس شرٲبی کیٛاہ اوس یہِ اوس سٮ۪ٹھاہ شراب چٮ۪وان اَکہِ ساتہٕ گوٚو شراب خانَس منٛز آو شراب چٮ۪تھ کالچَن چھُ پَکان أسۍ چھِنہٕ آسان تُہۍ تِمَن شرابٮ۪ن آز چھِ پھٔلۍ تہِ کھٮ۪وان یِم پھٔلۍ کھٮ۪نہٕ سۭتۍ تہِ چھِنہٕ أسۍ چھُن ٹُیِتھ مےٚ اوس تَنہٕ گٔے واریاہ رٮ۪تھ أکۍ جوان ووٚن مےٚ تِم چھِ بارٕنۍ زٕ ژور دوٚپُن یُس اَسہِ لۄکُٹ اکھ چھُنہ تٔمِس ژھٕنِکھ لَتہٕ جورا
مےٚ دوٚپُس کیٛازِ دوٚپُن سُہ حظ یِوان کالچَن یہِ کوریکٕس بیترِ چٮ۪تھ نہ دوٚپُن سُہ چھُ پَتہٕ ماجہِ وَنان کالچَن موجے یَتھ ترٛاو زیُن بَتَس مےٚ چھُ تہِ کیٛاہ گوٚو دوٚپُن سِنہِ بَدَل حظ یہِ چھُنہ زیو تہٕ راوراوان دٮ۪ماغ تہٕ راوراوان بِشر حافی اوس پَکان ٲش ٹُیتھٕے أمِس پے ٲش ٹُیتھٕے نظر کاکَز پَرچہِ پٮ۪ٹھ اوس لیکھِتھ اللہ کیٛاہ اوس لیکھِتھ اللہ أمۍ تُل یہِ کاکَز پَرچہِ تھوٚد وۄنۍ چھُ کَلام کَران کاکَز پَرچہِ سۭتۍ کیٛاہ کَلام دَپان چھُ سُہ مے بوٗزمُت لُکَن نِش ژٕ چھُکھ ہیرٕ کَتہِ تانۍ ژٕ کٔمۍ یور وولمُت کَس وَنان رۄبہٕ سٕنٛدِس نامہِ مُبارکَس ژٕ کَتہِ یور شراب حالتَس منٛزٕے چھُ زیو رَٹان زیو ژھٕنِن دَنٛدَس تَل دوٚپنَس ژٕ شوٗبیکھ نہٕ کھورَن تَل کھوٚت کُلِس شراب عقٕل ٲس تَمہِ ساتہٕ پنٛنہِ اعتبار کھوٚت تہِ کُلِس أمۍ تھوٚو لاسٹ لَنجہِ دوٚپنَس ژٕ شوٗبیکھ ہیرٕے بۄن ؤسۍ نہٕ اَتہِ گژھِ یہِ لَتمُڈ یہِ چھُ کَرُن یہِ پنٛنہِ آیہِ کَلام بِشر حافی رحمتہ اللہ علیہ راتھ کیُتھ شۄنٛگ ضروٗری کَتھا ییٚلہِ رۄبہٕ سٕنٛدِس محبتَس سۭتۍ اِکرام کَرِ کانٛہہ رۄب مہ کَرِ زایہِ رۄب چھُ فرماوان فَمَن یَعمَل مِثْقَالَ ذَرَّةٍ خَیْرًا ییٚلہِ تُہۍ ذَرَہ تہٕ خار کٔرِو کانٛہہ رۄب کَرِ نہٕ زایہِ رۄب سٕنٛدِس ناوَس اِکرام کَرُن أمۍ تُل یہِ ناو تھوٚوُن ہیرٕ راتَس شۄنٛگ أمۍ ییٚلہِ صُبحن ووت أمِس اوس دِل بَدلیومُت یہِ چھُ صُبحن دَپان اَمَن مےٚ کَتہِ سُہ شرابُک چَسکہٕ أمِس ذہن منٛز سورُے گوٚمُت ڈِلیٖٹ اللہ تعالیٰ ہَس نِش مہ چھُ ژھانڈُن آز چھُ موبایلہٕ سِسٹَم اَکھ بَٹُن چھُ دِوان سورُے چھُنہ ریسٹور گژھان اللہ تعالیٰ ہَن أمِس سورُے کوٚرمُت سُہ شرابُک نَشہٕ ڈِلیٖٹ سُہ چَرسہٕ نَشہٕ ڈِلیٖٹ یُس أمِس سُہ ذہن اوس اَکھ گۄنہَن ہُنٛد بَدلیومُت أمِس گوٚمُت سورُے ریسٹور أمِس تَڑپ اَکھ دِلَس منٛز بہٕ کَرٕ ہا توبہٕ کیٛاہ کَرٕ ہا بِشر حافِیَن سُنٛد توبہٕ کٔرِتھ أمِس گوٚو تیوٗت رۄبہٕ سُنٛد عِشق تیوٗت رۄبہٕ سُنٛد عِشق ییٚمیُک یُس أمِس مکان اوس نہ سُہ مکان یُس مسجِد تانۍ اوس گژھان یہِ اوس نہٕ لاگان کھورَن بوٗٹھ یہِ اوس سونٛچان خبر رۄبہٕ سُنٛد ناو مہ آسہِ کٲنٛسہِ پیوٚمُت پَتھر تَتھ پٮ۪ٹھ مہ پے میٲنۍ لَتھ مےٚ کَرِ اللہ تعالیٰ ایمان نِش محروٗم یہِ گژھِ بے ادبی یہِ اوس نہٕ پَتہٕ بوٗٹھ لاگان أمی پیوٚس ناو بِشر حافی یہِ اوس پَکان ننوڑے اور اللہ تعالیٰ ہن کیٛاہ اِکرام کوٚرُس ییٚمہِ وۄنۍ بِشر حافی نیران اوس تَتھ دورَس ٲسۍ آسان یِم اوٗنٹ وغیرہ زیادٕ اَپٲرۍ تہٕ ٲسۍ کھر گُرۍ اوٗنٹ پَکان مگر یۄس أمۍ سٕنٛدۍ گَرٕ پٮ۪ٹھ مسجِد تانۍ وَتھ ٲس یہِ اوس نہٕ ننوڑے پَکان اَتھ وَتہِ پٮ۪ٹھ اوس نہٕ کانٛہہ جانوَر پِشاب پاخان کَران پٔتھۍ کِنۍ اوس آسان پۄہل سُہ اوس آسان اطمینانَس منٛز یَتھ وَتہِ پٮ۪ٹھ کَرِ نہٕ اوٗنٹ نہ گُر نہ کھر نہ ژھاوٕچ نہ کَٹھ کٕہٕنۍ جانوَرَس کٲنٛسے جانوَرَس چھَنہٕ ضوٚرَتھ سُہ کیٛاہ کَرِ یَتھ وَتہِ پٮ۪ٹھ پِشاب پاخان اَکہِ ساتہٕ چھُ پۄہل پَکان أمِس چھُ برونٛٹھ جانوَر جانوَرَن ژھُن أتھۍ وَتہِ پٮ۪ٹھ پِشاب کٔرِتھ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ دوٚپُن اَمیُک مطلب گوٚو ییٚمہِ وَتہِ چھُنہٕ وۄنۍ بِشر حافِیَس نیرُن یہِ پَتہٕ برونٛٹھ پَنہِ اوٚڑ اوس پَکان بِشر حافی سُنٛد جِناز یعنی یوٚتانۍ بِشر حافی دُنیاہَس منٛز اوس توٚتانۍ تَتھ وَتہِ اللہ تعالیٰ ہَن دیُت نہٕ کٲنٛسہِ جانوَرَس پِشاب کَرنہٕ نامہِ مُبارکَس کوٚرُن نہ عزت یہِ گوٚو رۄب پرٛزناوُن یِمٕے گٔے مردٕے موٗمِن اور اَتھ دورَس منٛز اوس اِمامِ مالِک رحمت اللہ علیہ اِمامِ مالِک چھُ فِقہُک دوٚیِم اِمام یِوان ماننہٕ گۄڈنیُک گوٚو اِمامِ اعظم ابوٗ حنیٖفہ رحمت اللہ علیہ دوٚیِم اِمام گوٚو اِمامِ مالِک ترٛیِم اِمام گوٚو اِمامِ شافعی ژوٗرِم اِمام گوٚو اِمامِ احمد بن حنبل اِمامِ مالِک صٲب یُس اوس سُہ اوس أتھۍ دورَس منٛز حیات یَتھ دُنیاہَس منٛز پَتہٕ اوس سُہ آسُن دَرس دِوان دَرسَس منٛز یِم مِلہِ بوتلہٕ چھَنہ برونٛٹھ آسہٕ نہٕ آسان مِلہِ بوتلہٕ اَکہِ ساتہٕ گٔنٛزرایَکھ تِم مِلہِ بوتلہٕ تِم آسہٕ 4,000 کۭژاہ اور بیٚیہِ یِم ٲس آسان فی نَفرَس پَنٕنۍ مِلہِ بوتل اَکہِ مِلہِ بوتلہٕ سۭتۍ ٲسۍ منٛزٕ 10-10 لیکھان پانَے لَگٲیِو تُہۍ اَنداز أکِس دَرسَس کۭتیاہ ٲسۍ أمۍ سٕنٛدِس سبق بوزنہِ ییٚلہِ بِشر حافی اوس نہٕ مَسجِد نیٚبٕرۍ کِنۍ نیران یہِ اوس نہٕ مجذوٗب حالتَس منٛز اِمامِ مالِک اوس دَرس تھاوان أتھی سُہ اوس پَنٕنٮ۪ن شاگِردَن وَنان ہُہ وٕچھُن تِم ٲسۍ دَپان حضرت یہِ حظ بِشر حافی دَپان اوسُکھ أمِس پٔکِو پَتہٕ پَتہٕ أمۍ سُنٛد بوٗزِو أمِس مہ نیرِ زَیہِ کانٛہہ کَلام تَتھ کَلامَس کٔرِو اِکرام سُہ رَٹھُن سیٖنَس سۭتۍ تَتھ پٮ۪ٹھ کٔرِو عمل کامیاب گٔژھِو
یم شاگردن اوس توجب گسن یم از حضرت نہ سے فقہ امام چھ چ اللہ تعالی علم چھ عطا کرمت چ اللہ تعالی تقوا چھ عطا کرمت چ اللہ تعالی علم انبار چھ عطا کرمت چھ کہ چھ کش ونن پنن درس ترویت پیشر حافظ پت پت پکیو یا چھ مجذوب نہ چھ عالم نہ چھ فقی نہ چھ سہ علمی لیول اس کت کٹ پکو امس پت پت یوس دمن ہتا یوس مے ربن چھ نہ علم دتمت مے چھ پتہ مے چھ امس کو علم زیادہ مگر یوس مے ربن چھ نہ علم دتمت تات علم کس بنیادس پہ چھ مے اللہ تعالی مونمت مگر بشر حافظ یوس علم چھ نہ ام چھ پروردگار زونمت مانن گو اخ زانن گو یعنی یتھن اوس کو امام مالک سہ مے چھ سر مونمت بہ چھس مسلمان یہ چھ مرد مومن نہ تو امام مالک اوس نہ مومن اللہ اکبر تتہ اوس مومن بہرحال اللہ تعالیٰ فرمان یا ایھا الذین آمنوا اتقوا اللہ ایمان والے تقوا کریو اختیار تاکہ مرد مومن بنو اس چھ مسلمان مومن بننی چھ ضرورت یعنی تقوا کتہ گژھہ آسن دلس منز نہ کہ ضرورت اس اللہ تعالیٰ ایمان والے مخاطب کرن تقوا کریو اختیار اللہ تعالیٰ ہس تو چھ پتہ کہ یمن یس دین چھ نہ مسلمان سہ چھ صرف زیون پہ سہ چھ دلن منز وسمت اس چھ ساری ولی اس چھ ساری مگر لکن بتھ کن مسجد منز چھ ساری ولی اس چھ نہ پڑھ اکس بیس تیز چھ نہ مال چھ نہ اکھ اکھ رکوع چھ گژھن اکھ اکھ سجدہ اکھ اکھ سبحان اللہ اکھ اکھ الحمدللہ چھ نہ قرآن پاک یل پڑھو سہ تہ گرندن آواز منز لکن بتھ کن استغفر اللہ اتھ چھ نہ تقوا اصل تقوا کیا گو لکن بتھ کن ہیک ریا کاری تہ گژھت ہیک نہ اللہ ماشاء اللہ اہل اللہ تہ تم پڑھ نماز تہ زیچھ مگر دل آس برابر مطمئن اللہ تعالیٰ ہس اصل تقوا چھ ناو یم سات سہ تنہائی منز آس اور تنہائی منز چھ پردہ ترویت گرس چھچک چھ دت دروازس پتہ چھ ژے موبائل بتھ کن اتہ بے حیائی پتہ چھک ژے بے حیائی بند تھاون پتہ چھ کران انی اخاف اللہ کھوژن چھک اتہ ما چھ وچھن کلکو منز اتہ صرف ربس ژے پیٹھ نظر پتہ چھک موبائل بند تھاون بے حیائی چھک نہ وچھن اتھ چھ ناو تقوا تقوا چھ ناو یس ژے لکن بتھ کن بچائی تقوا چھ ناو یس ژے تنہائی منز بچائی لکھ چھ دپان ور ریکارڈ بوز دپان استغفر اللہ شبیا تنہائی منز چھ دپان یہ چھ غم دفائی تھاون چھ ڈیک چالو یہ چھ تقوا لکھ چھ دپان ہڑا گار مرم کر چھ استغفر اللہ کن یلی موقع آسن یہ شیشہ کن وچھ سمجھ چھ یوان یا آسن اکھ فلم وچھ یہ چھ تقوا امی اللہ تعالیٰ ون سا تہ چھو مسلمان تلے زی ہند دھوکہ تر یہ ولو کت یم دہ مسلمان کلمہ وسنا دلس مز یم چھ کامیاب سان دل چھ خالی عشق خدا ست سانن دلن منز چھ اسہ چھ سمجھ آمت لا الہ الا اللہ کیا اس چھ زیون پہ توتے کی رٹ اکثر چھس بہ واقع بوزن توت سند أکس ولی خدایس اوس توتہ کنن أکس نفرس اپر درٛاو بوٚڑ بار ولی خدا ہوس دِوان کرٛیکہٕ ہے توتہٕ مہ ہے کانٛہہ توتہٕ مہ ہے کانٛہہ یم ولی خدایَن دوٚپُس وَلہٕ بہٕ ہیٚمن أمۍ دوٚپُس مگر ولی خدایَن أمِس کیٛاہ خصوٗصیت توتَس دوٚپنَس أمِس چھُ قۭمَتھ فلٲنی ہَتھ دِرہَم اَسہِ چھا قۭمَتھ چھُس یوٗتاہ أمِس کیٛاہ خصوٗصیت دوٚپنَس توتہٕ میون چھُ کَتھٕ کَران کیٛاہ چھُ کَران أمۍ ولی خدایَن دوٚپ أمِس ہَتا طوطا ژٕ چھُکھا کَتھٕ کَران تٔمۍ دوٚپُس فارسی پٲٹھۍ درٛین چیشک أمۍ اوس یہِ ہیٚچھنومُت مٲلکن طوطس چھُ اکھ چیٖز عادت یہِ سُہ ہیٚچھناوان نہ سُہ چھُ جلدی پِک اپ کران درٛین چیشک ٲسۍ یِمن بُزرگن پاے برونٛٹھ ٲسۍ فارسی پرناوان درسگاہن منٛز چھُ آز تہِ پرناوان اَمیُک مطلب گوٚو اس مےٚ کیاہ شک ہے ییٚلہِ أمۍ ولی خۄدایَن دوٚپُس طوطا ژٕ چھُکھا کتھ کران تٔمۍ دوٚپُس درٛین چیشک اتھ منٛز کیاہ شک بے کران چھُس أمۍ دوٚپُس مٔلۍ ہیٚم تہٕ دوٚپنس درٛین چیشک ہیٚمہِ اوس یہِ ہیٚچھنومُت یِہوے اکھ لفظ سمجھ چھا یِوان ولی خۄدایَن دوٚپ یہِ چھُ کَتھٕ کَران اِنَّمَا الْأَعْمَالُ بِالنِّيَّاتِ ولی خۄدا ییٚلہِ کانٛہہ کٲم کٔر تَتھ منٛز تہِ چھُ آسان اَصٕل نِیت تیٚلہِ ما آسہِ سُہ ولی بَنیو ولی خۄدایَن سوٗنٛچ دوٚپُن توتہٕ چھُ کَتھ تہٕ کَرنَے چھُنہ صلح بہٕ یِمَن گَرٕ بہٕ ہیٚچھناوَن کٔلمہٕ لا اِلہ الا اللہ
کم از کم میانہ گھر مز مر توت تو مسلمان مے مل اجر نیت پنی پنی ایم نیو گھر توت ایم لوگ امس کرو توتو لا الہ الا اللہ توت لوگ پک اپ کرو لا الہ الا اللہ اس کرن لا الہ الا اللہ بس امس کز نات دپن توت ہش لا الہ الا اللہ ایک ساتھ گو ولی خدا گھر نیبر گھر واج نو ونن ہے توتس تھس خیال ولی خدا گو یپر وس لاش تم دی توتس برہ ولی خدا ان شامس گھر گھر واج نو ونن توت کتن دوس افسوس سوی کھو دپنس کا پرواز مے اس پتہ اخنت اک دو واج تو صبح شکار مگر مے ون ص مے اس تمس پر محنت اخ کرمز لا الہ الا اللہ مے ون یل تمس برہ وت نا تم پڑا لا الہ الا اللہ لاسٹ لاسٹ کلام کین دم کر پانی تمس اس نا مقصد اچ دپنس نا لگے مے بوز دھیان سان تم کر پانی بول کیا کر ولے خدای نش ڈکس چون دن افسوس تم بد بخت توتن چھ مے دوک دتمت کیا چھ نم دتمت سو اس لا الہ الا اللہ پڑن مگر کم سیت امیک مطلب گو تمیک اثر اوس نا تمس دلس پٹ اور یہ انسان ومری وائے تی کھس نا مرن وز دل چھ اللہ وال چھ نا ون دل گئی ٹکر دل کیا گئی زبان گئی چمچہ ٹکری مز اگر ہاک آس چمچہ کیا کھائے دلس مز یل کفر آس بھر زبان کھڑ لا الہ الا اللہ اس چھ زبان پہ لا الہ الا اللہ دلن مز چھ اس کالی بلا کالی بلا پتہ چھ ولی خدا گژھن مخاطب پنہ گھر واجن دنس اے بوز یوتان مسلمان ہندن زیون پہ چھ کلمہ دلن مز چھکن توتان چھ مسلمان ناکام یم دو مسلمان لا الہ الا اللہ دلن مز وس زن چھ تم گئی کامیاب زبان چھن بدلاون مسلہ یم بچار چوڑ آسن اگر زی پہ یوت شرط آسہ نا یم چوڑ آسن تم کیا کرن امی چھ اس پڑھن ایمانی مجملس مز اقرار باللسان زبان سے اقرار کر و تصدیق تصدیق کم سے کر یہ دل تو کیا تھوک شرط یمن بچار نہ زبانے آس تم کیا کرن امی یل کچھ چوڑ آسن تم پہ اسلام کر قبول تمن کیا کر اگر تم پڑھا لکھا آن تم پہ کلمہ دون لکھت اگر تم دپن ایکسپٹ تم ہر اشارے یہ سہ مان مسلمان سہ کیا مان اگر نو اون تو چھ تمس کت کٹ پڑھنا ہے کلمہ امیک مطلب گو زبان یوت چھ شرط یہ گھس کت دلس مز اصل شرط دل بدل امی اللہ تعالیٰ فرمان یا ایھا الذین آمنوا اتقوا اللہ ایمان والو تقوا کرو اختیار تقوا کیا گو تقوا گو کھوت خدا اللہ تعالیٰ ہس کھوژن کھوژن کت کٹ تقوا گو کیا تقوا علم لکھم الگ الگ تعریف صحب صبن ایک چھ پرسمت بیس صحب صبس تقوا کیا گو سہ بوزن تھی اخ صحب صب امس ناو حضرت عمر ابن خطاب رضی اللہ عنہ یہ مسلمان ہند دویم خلیف امس متعلق فرما رسول اکرم صلی اللہ علیہ وسلم لوکان بادی نبی اللہ کان عمر اگر مے پت کان نبی آسا کس آسا عمر ابن خطاب آسا عمر ابن خطاب انن بیاخ صحب صب بلائت تم صحب صبس چھ ناو حضرت عبی ابن کعب رضی اللہ عنہ عبی ابن کعب اس عمر فاروق سند کھوت درجس مز کم مگر عمر فاروق کو پرس امس مسئلہ اخ عبی اللہ تعالیٰ فرماون قرآنس مز تقوا کرو اختیار مے ون تو میون گوبر تقوا گو کیا زیوٹ کس چھ نت لکٹ کس یعنی زیوٹ کس مسلہ پرسن اتن کیا تور فکر اتن تر فکر مز گھ ست وہر بزرگ لکٹس علم والس تو مسلہ ہو گھس نو پنی ہٹ درمی تھو ہے ون دراو یہ آل مز رنگ یہ کیا ہچنائے مے اچھا کشیر مز اخ چیز یہ ایمان انان پان ون اچھ یہ پریت کان آئی ایم ایوری تھنگ آئی ایم مائنڈ بلوئنگ پرسنلٹی یہ پریت کان آسمانس پہ سمجھا یون وہ میون جگر کھونٹ اس علم چھنا علم چھن مونمت لکٹ بوڑ ست وہرس بزرگس کھوت آس مزہ لکٹس تروہ وہرس تو علم زیادہ
بلکہ حافظ کلام اللہ چھ کن سات سات وور آسان چھ نیٹ وچن یا دار لومن من اٹھ وور چھ حافظ کلام اللہ بزرگ سات وور امس چھ اطیات یاد گو امس بزرگ بزرگس علم جھکاؤ امس بت امی گھن بڑ مز لکٹن تو مسائل پرسن لکٹن تو گھس مشور پرسن لکٹن تو گھس حوصلہ دون عمر فاروق اس پتہ نت البتہ حوصلہ دک لکٹس حوصلہ گھس لکٹس تی دن یتن تم سندس علمس پہ بھروسہ آس یہ ان پڑھس لگہ حوصلہ دون سمجھ کران بچور کھار کم سہ دپس تو گبرو ولہ اگر غلطی ژے گھس کی نا پرواہ چاہے دمو حوصلہ تلہ ثر امس ڈلوری چھ امس امس آپریشن کر سہ حوصلہ دون یتن علمس پہ لکٹس پہ بھروسہ تا تھی پہ سو مسلہ حوصلہ دمو عبی بن کعبن فرمس حضرت ثکا مے پرسن تقوا کیا گو عمر فاروق کو فرمس آ گوبر وان سا تقوا کیا گو امس تو باسو نا بڑ تھمس دست شفقت پہ حضرت تل وانا بہ آ گوبر ث وان حضرت بہ حض مثال دنس وان سا گوبر عبی بن کعب چس فرمان حضرت تقوا گو اگر اکس انسانس چادر دس کیا دس سہ دپہ سہ تھو وٹت پتہ تھوک وت زیوٹھ سفر تھوہس وتہ وت تھوک تیژے کھل یم کن اخ انسان ہک پکت اکس انسانس ورائے نہ سہ اونجت یپر تو تھوک وتہ کنڈ کل بچھویت یپر تو تھوک وتہ کنڈ کل بچھویت بت تھوک سزا دن وول وتہ بت کن بیاکھ نفر تھوک انعام دن وول امس نفرس دوپک ول سا اگر چا چادر کڑ بچویت یمو کنڈو مز چی انعام دن اگر ژے اخ ٹوک لوگی چادر اخ کوڑ شدوی چادر ژے ہسا یی سزا دن یو کس چھ مثال دون عبی بن عمر فاروقس عمر فاروق چھ بوزن دنس حضرت ون ون تو مے سو چادر لاڑا کنڈن کن سو تھائی بچو سو کت کٹ پے عمر فاروق فرمس میون گوبر سو کر کام سو ول سوری چادر گڑ جسمس سمٹویت پتہ وش کھورن کن دچھن کھوڑ سہ پک وار وار قدم بے قدم قدم بے قدم قدم بے قدم یہاں تک کہ چادر بچائے کیس بتھ نا سزان ات دس حضرت یہ گو تقوا یہ کیا گو عمر فاروق فرمس تلا گوبر یہ کھول دس حضرت بوجھو یس یہ چادر آئے نہ امس نفرس دن یتھے کٹ اللہ تعالیٰ نے چادر دسمت سہ گئی سن زندگی سہ کیا گئی سہ گئی سن یپر تو دنیا کنڈ یپر تو دنیا کنڈ بت اللہ تعالیٰ جنت تو تھوت تیار جہنم تو تیار اللہ تعالیٰ دب اگر تھی دنیا کیو کنڈو مز یہ چادر زندگی انو بچویت بت کیا چھو اگر ات چادر اس تھی زندگی چھو میں عطا کرم چادر اگر ات تھی کنڈن ہند تروس دت کنڈ کیا گئی دنیا کنڈ گئی شراب بوتل سٹکون مز سمجھ مز وچن فلم مز دتن دھوک مز کورن اپز مز دتن کوریکس بون کن دیرت مز لاگن گار مورن کورن سی دوستان یم گئی کنڈ کیا گئی اگر امس یم تروش لاگ بت جہنم تیار اگر ام پنی زندگی بچو یپر آو شراب ام دس لت یپر آئی گار مورم کور غلط دعوت ہت ام دس لت سمجھ یپر آئی بے حیائی انٹرنیٹس پہ ام دس لت یپر آئی نمازِ پہ نندر ام سی نندر ترویت یہ وت ام بچو یہ زندگی فرمو حضرت یہ گو تقوا تقوا ہچن رسول اکرم پانس تو اس خوف امتس تو ہچن خوف تقوا چھن صرف یل مولوی صاحب تقوا تشریح کرن تم چھ ونان تقوا ہسا گو نماز پڑھن پابندی سان یہ تقوا ات کرے کانہہ انکار یم گئی حقوق اللہ حقوق العبادس مز چھ اس تقوا باسنی مطلب گاس ژور کرن بیر ژور کرن زمین ژور کرن یہ چھ باسنی یہ چھ تقوا مسجد نبویس مز اس اک سات خضر اخ پتھر نبی اکرم صلی اللہ علیہ وسلم اس بوچھ لجمس سٹھا غربت اس نہ مگر سہ غربت اس نہ کی اس عام غریب نبی صاحب اس امیر البتہ پانے کر غربت اختیار اللہ تعالیٰ ون نہ پہاڑ بناو سون نبی صبو کورن تختیار
کوٗتاہ غُربت ٲس رسول اکرم صلی اللہ علیہ وسلم، حق تہِ ٲسۍ لگان. اکہِ ساتہٕ کوٚر أکۍ مُلکن اعلان، أسۍ ہسا کرو مدیٖنس حملہٕ، کیاہ کرو؟ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ صحاب صٲب بُلٲیِتھ، اچانک گوٚو نہ اعلان، صحاب صٲب أنِکھ بُلٲیِتھ، فرمُکھ صحابا مےٚ دیٖتو راے أسۍ کِتھ کٲٹھۍ کرو جنٛگ، مگر اچانک جنٛگ چھُ، أسۍ ہٮ۪کو نہٕ مُلکہٕ نٮ۪بر نیٖرِتھ، اورٕ اورٕ چھُ بوٚڑ بار لشکر. صحاب صٲبن پرٛژھکھ راے، اکھ صحاب صٲب گوٚو کھڑا، أمِس ناو چھُ حضرت سلمانِ فارسی، عرض کوٚرُن حضرت ییٚلہِ اسہِ فارسس منٛز چھُنہ حملہٕ یِوان اچانک گژھنہٕ، أسۍ چھِ کران کٲم، أسۍ چھِ مُلکہٕ نٮ۪برٕ کِنۍ کھۄڈ کھنان تمام بٔستی، سُہ کھۄڈ چھُ آسان تیوٗتاہ سوٚن، اگر تتھ منٛز کانٛہہ نفر گژھِ سُہ کھسہِ نہٕ واپس کینٛہہ، سُہ کھۄڈ چھُ آسان تیوٗتاہ کھُلہٕ، اگر گُرۍ سوار یہِ جمپ کرُن سُہ ہیٚکہِ نہٕ جمپ کٔرِتھ اپارِ یپور کینٛہہ، اور کھۄڈن دۄن درمیان چھِ تِژٕے أسۍ واتھ تھاوان پایدٔلۍ نفر ہیٚکہِ پٔکِتھ، مےٚ حظ باسان أسۍ کھنو کھۄڈ، کٲفِر ہیٚکہِ نہٕ یپور تٔرِتھ کینٛہہ، اگر وۄنۍ پایدٔلۍ تَرِ کانٛہہ سُہ نِکراوہون ییٚتی کم از کم أکِس تہٕ پورو. نبی صٲب فرمووُن مےٚ چھُ باسان یہِ راے چھِ ٹھیٖک، فرمووُکھ صحابا ؤتھِو سا أنِو سا یِم سامان یِمو سۭتۍ کھنان، یِتھ کٲٹھۍ آز چھِ کَہہِ لِونہِ ٹۄنٛگٕرۍ وغیرہ یِمن تۄہہِ دایہِ چھُو وَنان، تمہِ وقتہٕ تہِ ٲسۍ پَنٕنۍ سامان. صحاب صٲبو لوگ کھنُن، نبی صٲب فرمو ؤنِو بہٕ بَناو ترتیٖب کِتھ کٲٹھۍ کھنو. نبی صٲبو بَنٲے دہ دہ نفرن ہٕنٛز جوٗلۍ، فرمُکھ تۄہہِ دہ لٲگِو ہُہ وَتھٮ۪ن کُنجَس پٮ۪ٹھ کھنُن، پَتہٕ کٔڑِکھ بیٚیہِ دہ نفر، دوٚپُکھ تۄہہِ کھٔنِو ہوٚتھٮ۪ن، پَتہٕ کٔڑِکھ بیٚیہِ دہ نفر، تۄہہِ کھٔنِو سا ہوٚتھٮ۪ن، یِتھٕے کٲٹھۍ ییٚلہِ کَڑان کَڑان جورِ گٔے، پَتہٕ فرمو نبی صٲبو پَتہٕ کٔڑِکھ بیٚیہِ نَو نفر، ییٚلہِ تِم نَو درٛاے فرمُکھ تۄہہِ گوٚو سُہ دٔہِم بہٕ محمد رسول اللہ، یعنی وۄنۍ چھُ أکِس گرُپَس دٔہِم کُس؟ نبی اکرم. نبی صٲب تہِ چھِ کھنان تِتھٕے کٲٹھۍ یِتھ کٲٹھۍ ہُم گرُپ چھُ کھنان، کھنان گٔے تَتھ لٔگۍ واریاہ رٮ۪تھ، اکھ صحاب صٲبا أتھۍ حالتَس منٛز، عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم بھوٗک نے مار دِیا، یا رسول اللہ صلی اللہ علیہ وسلم بۄچھا ستو. نبی صٲب فرمووُس کۭژاہ بۄچھٕ لٔج، دوٚپُن نہ حظ ختم گوٚوُس. نبی صٲب کٔرٕس کر برداش، دوٚپُن اہن حظ مگر گوٚوُس ختم. نبی صٲب فرمووُس کۭژاہ لٔجی بۄچھ، تٔمۍ تُل شِکمہِ مُبارکہِ پٮ۪ٹھ ژادر تھوٚو تَتٮ۪س کٔنۍ گٔنڈِتھ صحاب صٲبَس. نبی صٲبَس باسیٚو نہ أمِس چھِ سٮ۪ٹھاہ بۄچھٕ لٔجمٕژ، حوصلہٕ موٗجوٗب فرمٲیِس وٕچھ سا لَگَس یُکُن. نبی صٲبو تُل پنٛنِس شِکمہِ مُبارکَس ژادر تھوٚو تَتٮ۪س زٕ کَنۍ گٔنڈِتھ، سمجھ چھا یِوان؟ یہِ کوٚرُکھ برداش، غُربت اِختیٲری غُربت ٲس مگر برداش کوٚرُکھ، پھاک ٲسۍ لَگان. حالانٛکہِ أتھۍ اَسناہَس منٛز اَکھ صحاب صٲب چھِ ییٚمِس ناو چھُ حضرتِ جابِر بِن عبداللہ رضی اللہ، تٔمِس ووٚن پنٛنہِ گَرٕ واجنہِ دوٚپنَس ییٚتہِ چھُ ژھاوُلۍ پوٚت لۄکُٹ، مےٚ باسان نبی صٲبَس کَرو دعوت کیٛازِ تٔمِس گوٚو واریاہ کال کھٮ۪وان، دَپان تٔمِس چھِ کَنہِ گٔنڈِتھ وۄنۍ، نبی صٲبَس کَرِہَکھ دعوت، تھوڑا کھیٚیہِ ہا ییٚتہِ کیٚنٛہہ تَناوُل ماز پھوٚلا، سُہ اوس لۄکٹُے ژھاوُلۍ پوٚت. حضرت جابِر چھُس فرماوان اچھا کٔژَن نفرَن بُلاو بہٕ، دوٚپنَس نبی صٲبَس ؤنۍ زِ زٕ ترٛےٚ أنۍ چھَکھ پانَس سۭتۍ، یہِ چھُ پَتہٕ پَیی سُہ کۄس کۄس اَنہِ ہا، ابوٗ بکرَس، عُمرِ فاروقَس، عثمانِ غنیَس، علی المُرتضاہَس، یِمٕے ٲسۍ سۭتۍ آسان. حضرت جابِر آو دوٚپنَس تھَژٕ رٔنِتھ، پنٛنہِ نبی صٲب بُلٲیِتھ أنٛدی، تَتہِ ٲسۍ نہ صحاب صٲب کثرت سان، گوٚو عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم نہ حظ تۄہہِ حظ چھو کَنہِ گٔنڈِتھ، اَسہِ حظ کَرے دعوت. نبی صٲب فرمُس کٔژَن نفرَن؟ گَرٕ واجنہِ حظ دوٚپ زٕ ترٛےٚ أنۍزیوکھ دِی. نبی صٲب فرمُس ژٕ دِکھا مےٚ اِجازت بہٕ زَن کَرٕ اعلان اَکھ. اہن حظ یارٕ سُم کیٛازِ نہٕ. نبی صٲب فرمُس کَر پہاڑی پٮ۪ٹھ اعلان یِمَن وۄنۍ تَمام صحاب صٲبَن ؤلِو دعوت چھُو. حضرت جابِر کھوٚت، یہِ چھُ پَکان سوٗکھے سوٗکھے قدمو کے زیادٕ، تَتہِ مہ ٲسۍ کَم صحاب صٲب، تَتہِ ٲسۍ بَہہ شَتھ صحاب صٲب کۭتیٛاہ، مگر اعلانِ مُصطفیٰ چھُ حیا، رسول اکرم صلی اللہ علیہ وسلم چھُ فرمان ؤنِو سا بہوٲنی شَتَن چھِ دعوت، کَتیو سانہِ گَرِ ژھاوٕنۍ پوٚت چھُ کٔژ تانۍ کِلوٗ، سَمجھ چھا یِوان؟ نبی صٲب فرمُس نیر پَک ژٕ لَگَس یوٚتانۍ بہٕ یہِ لَشکَر پانَس سۭتۍ اَنان، گَرٕ واجنہِ دٔپۍ زِ ٹھانٛڈ تُلۍزِ نہٕ کینٛہہ یوٚتانۍ نہٕ بہٕ تشریٖف اَنہٕ، دوٚپُن ٹھیٖک حظ. تِمَن مہ اوس نہ مانُن، آ دوٚپنَس ہوے ٹھانٛڈ نَے تُلۍزِ، دوٚپُن اَدٕ ٹھیٖک چھُ، یہِ چھُ کَرُن اورٕ یورٕ. گَرٕ واجنہِ دوٚپ ژٕ کیٛازِ کَران اورٕ یورٕ، نہ تَتے بَہہ شَتھ پَکَن کۭتیٛاہ، وٕچھو گَرٕ واجٮ۪ن کِژھ ٲس، اَدٕ ژےٚ کیٛازِ ٹٮ۪نشَن، دوٚپنَس ژےٚ ووٚنُتھ نہ ژورَن نَفرَن خٲطرٕ،
اور چھ باشت پکن سچ کا سوچ ناٹ ہے جوک یہ چھ جوک دنس ہتا کم گام چھ تم کیم بلوئے ہم نبی صبر دنس بلانے والا مصطفی جانے یا کھلانے والا اللہ جانے چا کوس گام کار چھپ مانس نبین کیا ونی دنس تم دو پہ ٹھان تھا تھا ٹھان ول بہم یت کا تگس تت کا تم ما سائن گھر واج نی اس چھ اسن مز دون نفر ترسا تریم نفر چانن گھر جاڑو ست وچنی بنیا پوس اچانک نیون بہرحال گھن تو گھن اچانک گھر مز سان موہن عادت گھوم یہ نقطہ کر بہت بیان یہ اسلامی نقطہ یہ سمجھو ہاں تہ باس مگر مزاق کی مگر یہ اسلامی نقطہ میون جگر خون یل کن گھرس نا گھن گھنٹ ازو تم اطلاع کر یل وی کس اچانک ثا گھر پوچھ ثاو نا اچانک گھر سکھ تمس عقائد گھن ہے بت مڑکہ سکس بچ ثا اک بچ گڈ سہ دم دی نا اون ساد تریش دم یہ ضروری ثانک پانچ ترہن ڈیو اون ساد تریش دم سہ دی نا دم آز گھر واج نش تمس ون کنس تل بت کیا سن مرد چھ کر وچھ تک کیا پہ گھن یہ تمس لمن ہے بت کھہ سہ نہ حض ولا نا یہ دہ بت کھہ تمس یل باسان یزار ووت یوت سہ اچھا کھم یہ لمن آسان سہ اچھا کھم گھر واجن ورائی کر زیادہ غور ضروری امس گریو کرنس نا ون کچنس من تن گھر واجن نو سوئے تھی مال پتھر مکلو مے سر ڈکر تو چھ ون کیا کر ون پتم دار سیدان ہمسایا ہند بہتر اس نار ہند برو کور کھن بس دپا یہ کڑو پھاقہ سہ آو نا گھنٹ ٹائمس مہمان بغیر اطلاع کی تمس ونو سا دس بت چھت کھیومت کن پوز ون حس سہ دپ نہ حس مے چھ کھیومت دپس زنٹ رکھ حس یہ آب یہ ایسے باسان رسم ثا گھر واج نش بت چھا تیار اگر سہ دپ نہ بت چھ تیار اد اگر ٹھیک باسہ ہمسائے اصل اس مجھ گوڑ رس روم تھی ہمسائے ستھ تور کت گھ درت لاگن تمہیں وی باسان ہمسائے اصل سید ہمسائے ہند ان بت مڑا ٹھیک کھانا امس بت مڑ یہ وقت پہ آپ یم سات پچس آپ بوچل امہ سات کباب ٹھانڈ ٹھانڈن یخن ٹھانڈن دس ترا تھنس دود تھوڑا یا یہ وقت تور چھ دس مہمان سن تقاض اس مجھ دینی ماحول اس باسان پوس وس تین نک یوتھ یخن آ رستہ آمن ژامن آوشتاب آمجھا یہ بوڑ بدماز مہمانس اکرام اچانک آو پوس جو ہے تمہیں بوچھ لجم سر بت ٹھانڈن دس دود تھوڑا کھین بت غور ضروری گھس گرو کم کرو اگائد گو نا کی دہی تری لٹ ووس ہت حس کھا بت مڑ ون تو ٹھیک ون تو کور زیادہ اسرار کھانا آسان من بتس اچھن کھانا تمہس بچس پہ پیون دوا کھیون ترین ہاتھن کھانا تیس مجبوری اڑین چھ وائن نن چائے چا دس نہ حض یہ بنم ماجہ پان چاؤن اچھن تمس بچس آسان ڈاکٹرن تھوس من یہ دنیا دارالاسباب بہرحال فرمون نبی صبو بلائی تم دس کہیں پرواہ چھ بے ز خاموش تمن تو ایمان اوئے نبی اکرم صلی اللہ علیہ وسلم تل ٹیکر ٹھانڈ پتہ کور لاگو سا دون ہاتھ کھیون زہت ترے ہاتھ سات ہاتھ باہ شت بہو شتو صحاب صبو کھیو نبی اکرم صلی اللہ علیہ وسلم کور تناؤ تمو گرکیو بچو کور تناؤ نبی صبح فرمس تلا گھر واجن دپ ٹیکر تل ٹھانڈ تم دپ ٹیکر تھان ٹھاول پوچھو تی اللہ یہ ون معجزے نبوی یہ اس غربت کس حالتس مز بہرحال یہ پیوم یاد غربت آسان رسول اکرم صلی اللہ علیہ وسلم اک سات بوچھ لجم سٹھا مسجد مز ات وچھو کھزر نبی صوبو تل چھ دہنی مبارکس مز کھوک کال چن وز بسترس تل بسترس تل چھ لڑ ازواج مطہرات آس نو تم سات عائشہ صدیقہ نبی صوب شنگ پہرس کھنڈس یت کٹ دتک لڑ پھر پھر یقن پہر کھنڈ گو دتک بیاکھ لڑ پھر یعنی سہ بےقرری سہ سکون اس نمس نبی صبح دت اور لڑ پھر عائشہ صدیقہ کور عرض یا رسول اللہ نہ حض تہ سکون چھو میون مول موج لگی حس قربان نندر چھنا نبی صبح فرمس کتن چھ نندر
Karçaz ya Resulullah. Nebi Sopramız Ayşe. Ay türme kazır ağabeyiz. Mesut Siyanas per trulet. Bu yüzden ben kabar suma o sadıkı kara etki. Bu yüzden ben agar bu yehtirazımız intikal go bu kız cevap din parvendikaz. Açıvanın takva. Açıvanın. Açıvanın kuvveti kuvveti. Yos Resulü akar Resulullah. Ne teşe kata. Sathya lateş duhaz Nebi Sop tobu karan. Ne teşe gönen oz billah. Rahatas ish ibadet karan pa inaz dinun us varum khasan. Patel Nebi Sop jadu ibadet kar. Jadu ish tobu istighfar karan. Allah Ta'ala farmas. Liyagfira lakallah ma taqaddamu min dhambika wa ma ta'akhkhar. Ya Rasulullah sam chanha chi khata. Wale cha panis dini mubarak ismus bihanam tu chati kaat chashi shayad noz billah khata. Bu robsi tel tu manan paitim bithim ma. Tum hazbar fikir. اور نبی صاحب اس نے پانس جو تقوی کیا بلکہ پنیس اہل و ایالست اس کرمت یہ تربیت نبی اکرم صلی اللہ علیہ وسلم چاہے ایک ساتھ مجید نبی اس میں واز پڑھن نشیت اس کرن صاحب سے ہوا تنس کھز دیرج آت بیت المال سو جائے اشور اوڑا حضرت حسین رضی اللہ عنہ سات بور کچھ بور سات بور بچو اصل معصوم چھنا ازیک سات بور نکی یم چھ واری ہور اصل آج چھ مول فاکر سان وندا بنا نکش تکن پانی لاگنی بالی وڈ چھ فلم سم چھ ڈریم الیون اس تربیت چھ وین گسر لاٹ لاٹ بچو بہرا نبی اکرم صلی اللہ علیہ وسلم چھ وچھن اورے نہ حضرت حسین نبی صلی اللہ علیہ وسلم حسین اسد محبت سٹھا کوڑ ہوں دوس حضرت حسین گندن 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 خزر دینش ووت امتل خزر حضرت حسین سنن دہنی مبارک اس مس یشنا وچھ رسول اکرم صلی اللہ علیہ وسلم نبی صاحب تھے صحاب صاحب تھے تھی ممبر تروگ یلا داون داون ویت فرمس گبرا قہ قہ یکڑ نیبر سوزنا معصوم بچ تم سمجھنا سوچی دیوان صاحب نبی صاحب مصطفی اس دہنی مبارک پترو ہیس انگشتے مبارک نبر ان ہیس خزر کڑی پترو خزر دیر پر دنس گبرا مینس اہلس پر چسواد کا حرام سنا چھو جگر جائزی حضرت حسین اس باشن امسل میں دہنی مز کڑی تیم اس گو سو بروڑ کیا گو اس سو بروڑ ہو چھنا گیسا لکن شڑی نبی صاحب روڑ پر نالم ایت پا دیتیا سیتن اوٹن بوس بیدیتا ڈاکس بوس فرمانس حسین ژے چھ پائے چھ کوشک بوز میون گوبر تمام لکن ہن مول موج می محمد اس پر قربان می محمد سن مول موج چھ حسین اس پر قربان اللہ اکبر حضرت حسین اس شان بڑ ایمی چھ شاعر ونن مدینے جو دل سے پوچھا بتا کہ کیا حسین ہے دڑک دڑک کے بول اٹھا صدا صدا حسین ہے شان اہل بیت دیکھ سبھی کے سب مثال ہے کوئی نہیں حسین سا حسین بس حسین عمر سے چل عمر تک بشر سے چل بشیر تک سبھی بڑے یہ کہہ گئے بہت بڑا حسین ہے عجب لڑی ہے جنگ بھی حسین نے یزید سے ہو اس سے بڑھ کے یزید کیا یزید تھا حسین ہے حضرت حسین سن شان اللہ اکبر مگر تربیت وچھو اوشت چکارن تربیت شڑین کوس تربیت مائی سو آن شر ڈلس یہ چور دن وہ دا شر موجے ممی مے لج بوش اد ممی گا ہمسائن ہند لڑ کلس انان لڑ پھل پلن کس دپان لگیا چان خطرے بہ فان کر ان باغن پلن چس کیا لڑ کم لڑ لکن اب فان کر لکن سر گھر چھ بیس راؤنڈس چھ آن مالس ست کس ست ابجی ابجی پوچھ لگ سا گینا لگا پہ سو چان گیل پھٹر لائن لکھ ڈن کلس والن گروک دس فان کر دنیا چان خطر لک زیا بلائے شر چھ نادان امس سی دن حرام ہند سندر یہ گا بوڑ یہ گا بوڑ ضروری کتھا سن مول موج اس خام جائے من سکون زن اس نا اس بنائے کنکریٹ شر پہ ترقی کران ام وچ موج لاڑ ژور کران مول وچن ڈن ژور کران یم روز اتھ ژور پہ امس گھ ترقی امس کیا گھر یہ نی مسجد انورٹر ژور نی نا
Tasa majidcha kunsha siyafaz nebar kin. Kemtani os Facebookos dutlu video na. So has varyan mental. Yimchana CC camera lagi ja baja. Nafar chuvar chu thop darga chu shahar shahar kaitan kin kaitan is dargas mas astana has. Tat bod siyaf e timai samble hat tat mai te. Timai tum ropi ithai kat chakan gaidan. Ithai kat has. Ech bi samant darga yuta vain dargan samant dud mud majidan samle. At the month to show a human custom, a soul darga and a yet opera chassel. The most sorry customers. Waja, besides you, more mojumo, which would like to learn, sir. Doin, sir. And more chip is your tsur, hun canam, haram hairs a canam. Raton with absent machai, he does now a spit rishwat. Nun chai, left and chai, yan, some yukos chai, she rishwat. Sorry, Malajim, she will be your chahalun lat. Or chasm table, tell Allah latakar. تجبیت آسان لگی چھنا مگر اور چھ چائے ہندس ناوس پر رشوت سوری دپن کی اشی کرن شاید ٹارگٹ یلتن انجیکشن آسن نیرن یاش واتن لائی دین نش پانی سمجھ چھ یون ضروری کتا یچ لارڈ چور کھاو نہ بچ کورتن بوڑ ڈون چور کرن کرن بچ کورتن بوڑ سو بچ بنے جنید بغدادی سو بنے شیخ العالم سو بنے امیر کبیر سو بنے Sheikh Abdul Qadir Jilani, Subhan Daku, Subhan Natsur, Subhan Sharaib, Patel Suigo Burch Borgas and Walmoch with Bidivanatas when Ines Kunjaguli. How on? Barabach Walmur. Urch Akbar's Bazan to Kuran, men Varasat was Bedak and Manchus. Magar Malishan Patas and came to guard came up Ramsen. Bodur Sunday Bodur Astel Das is not took. Quaker Tashan Puit. یہ ایمیش تربیت کرمز بروٹ اس عجیب و غریب تربیت کرن ماج ہے بروٹ ال ماج ہوس ماج ہون کھون چھ گڈنک درز گہ یل بروٹ اس موج بچس دوت تا اسن چانون سوسپتا اسن کرن اللہ گور گور اسن کر اللہ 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 ہاں آجر شوڑ ودن ہے آج کے چ اللہ اللہ کرن دپن جس ہائی چ آسمانی ترٹ ہائی چ زمینی ترٹ ہائی چ ایکسیڈنٹ چھ نہ اس یہ چھا گژھن یہ تھے کو چھ وہون یہ ماج اڑن شڑن دبن ایکسیڈنٹ اڑن شڑن کرن لانت پچ پونچو مور یہ جوان گژھن بوچور امس گژھن ایکسیڈنٹ موج گژھن پاگل موجی کیجی دبن خان مول اوس مگر امس چھن پائی کہ یم پوش چھ می اپرمیت بچپنس مس یہ ہا اس نہ بار بار ونن گژھن ایکسیڈنٹ اند آج دل گو سکت گیا پاگل یہ چھ چھ وہوڑا کرمس یل بچے وادی وادی ہا چوسی کرنے مس ہے رب بنائی نی عالم دین رب بن کر یا رحم رب بنائی نی حافظ کلام اللہ رب بنائی نی جنید بغدادی رب بنائی نی شیخ خلال رب بنائی نی امیر کبیر یہ دعا حق نہ دیت یہ کیا ضرورت پی چے بچس لعنت کرو یہ کیا ضرورت پی چے بچس ونن چا گشت نی ایکسیڈنٹ یہ تربیت اسما چھ شولن تربیت نہ اس چھن گڑ پانس تربیت مول تو چھ پان دہی بج تان شنگ سوڑ چھ وتن کہی بج اد گارس کوس برکت تھئی یا اڑن گارن من چھ مول پڑن نماز دہ باز چھن پڑن اذان گسن تن ٹاٹھو بانگ گئی زنا ایم سی گسن بانگ موجے نماز ہی پڑھی حکم نسانن اسما سمجھ تقوا کیا گو وانے بزرگس کن ساتھ ونن دپن زاتا یہ نکین جان نمائز دپن ونے آئی میس مونن یہ چھنا ونن ونے آئی میس امس بزرگس زن لگن کن ساتھ اللہ تعالیٰ کرن حفاظ ونے زن لگ اوشت گارس نار کن ساتھ امس ان دی جوان نیچو چو دیمس پورس چنگت امس چن مگر بزرگس پائی امس دپا ہتا تو ہندی گاری ہاں نار ہوں نیچو وزن جان یہ دپہ تمہ سات ون آئی مس ووت یہ ون یہ وائ درواز اگر نیچو اصال تن ووت ٹھیک یہ پھٹرائے نا درواز اگر تم وور کر بسترس پہ یہ دینا دار کن تمس بون دارت دپ اگر زنگ پھٹس کم سے کم دزن نش بچہ مر نماز پہ کیز ون ہے ون آئی مس آو امیک مطلب گو دنیا نار امس سمجھ آمت جہنم نار تصور چھس نا یہ مگے تربیت حالانکہ جہنمک نار
نجات گژھ منگن دعا ٲسۍ مگر رسول اکرم صلی اللہ علیہ وسلم کیٛاہ دعا ٲسۍ مگن کیٛاہ اکھ ٲسۍ مگن دعا اللهم انی اعوذ بک من عذاب القبر یا اللہ مےٚ بچاو عذاب قبر نش پتہٕ ٲسۍ بیاکھ دعا مگن اللهم انی اعوذ بک من عذاب جہنم یا اللہ مےٚ بچاو جہنم کہِ نبی صوبس ٲسۍ نہ پتہ پانہٕ ٲسۍ أمِس دیٖدار کٔرِتھ جنتُک جہنم یہِ اوس پتہ جہنم کیُتھ چھُ اَکہِ ساتہٕ چھُ رسول اکرم صلی اللہ علیہ وسلم صحاب صٲبن منٛز بِہِتھ تبلیغ کران اچانک گٔے آواز تاس نبی صوب فرما صحابا تۄہہِ بوٗزوا آواز اہن حظ یا رسول اللہ نبی صوب فرما تۄہہِ چھا پتہ آواز کَتھ گٔے صحاب صٲبو کوٚر عرض واللہ عالم و رسول خۄدا تہٕ خۄداے سُنٛد رسول حظ زانن نبی صوب فرما بوٗزِو آز برونٛٹھ 700,000 ؤری کوٗتاہ آز برونٛٹھ 700,000 ؤری اللہ تعالیٰ ہن دیُت جہنم کہِ ڈنجہِ پٮ۪ٹھ أکِس کَنہِ پَلس دَکہٕ جہنمس کُن 700,000 ؤری گٔے آز ووت ژٔکِس تل فرمُکھ آز ییٚلہِ وۄنۍ سُہ ژٔکِس تل ووت تَتھ گوٚو ٹاس اللہ تعالیٰ ہن تُلۍ پردٕ تھوٚد مےٚ تہِ بوٗز آواز تۄہہِ تہِ کیاہ بوٗزوٗ یہِ چھُ جہنمٕچ گہرٲیی یہِ چھُنہٕ بُزرگس سمجھومُت یہِ نار فرمُکھ صحابا فرمُکھ ساسس ؤریَس زول پروردِگارن جہنم کۭتِس کالس ساسس ؤریَس فرمُکھ تتھ گوٚو نار وۄزُل پتہٕ زولُن نیہِ پھِر بیٚیہِ ساسس ؤریَس تتھ گوٚو نار سفید پتہٕ زولُن نیہِ پھِر بیٚیہِ ساسس ؤریَس فرمُکھ تتھ گوٚو نار کرٛہُن آز تام تام چھُ جہنم کرٛہُن سُہ چھُنہٕ وۄزُل دُنہیٖکِس نارس پٮ۪ٹھ پھٕٹراے نیٚچہِ زنٛگہٕ یہِ چھَس نہٕ پاے کیٚنٛہہ اَگر یہِ بَنیو مٔنٛزۍ روٗد أمِس کَتھ نارَس چھُ دَزُن جہنمُک نار چھا سَہل نبی اکرم صلی اللہ علیہ وسلم فرمُکھ اگر جہنم کہِ نارٕ منٛز اکھ اِنسانن ہُنٛد کٔڑِتھ پَتہٕ ترٛاوُن دُنہیٖکِس نارَس منٛز فرمُکھ تٔمِس یی آرام تٔمِس مِل سکوٗن کیٛازِ فرمُکھ 7 لَٹہِ چھُ چھٔلِتھ 7 لَٹہِ چھُ ژھٮ۪تہٕ کٔرِتھ دُنیِہُک نار کَمہِ نار نِش یُتھ چھُ خطرناک جہنمُک نار بُزرگس چھُنہٕ تصوُر تقوا اوس صحب صٲب تِمن ٲس نہ تربیت گٔمٕژ اللہ ابا بکر صدیٖق رضی اللہ آدم سے لے کر محمد صلی اللہ علیہ وسلم اکھ 124,000 انبیاء علیہ الصلوۃ والسلام یِمو پتہٕ یۄس ہستی چھنا افضل ترین سیٲسی کیو روحٲنی سۄ گٔے واحد شخصیت حضرت ابو بکر أمِس ٲس سٮ۪ٹھاہ فضیٖلت نبی صٲب بیان اَکہِ ساتہٕ چھُ بِہِتھ دربار چھُ لٔگِتھ نبی اکرم صلی اللہ علیہ وسلم فرمو صحاب صٲب صحابا جنتس چھِ 8 دروازٕ پتہٕ فرمُکھ اکہِ دروازٕ کِنۍ آسن نٮ۪مازِ گُزار یِتھٕے کٲٹھۍ فرمُکھ بیٚیہِ دِوان دروازٕ کِنۍ آسن صرف روزٕ بیٚیہِ دروازٕ کِنۍ آسن فلٲنۍ عملہٕ وٲلۍ یِتھٕے کٲٹھۍ گٔے بیان کران کران ابا بکر صدیٖقن کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم 8 دروازو کِنۍ ہیٚکیٛاہ کانٛہہ ٲچھِتھ تہِ کیٛاہ مطلب اوس تہِ اوس مطلب کہِ 8 دروازٕ کَرِ نہ شوق یہِ عملہِ وول گژھِ کَپٲرۍ اَژُن نبی صٲب فرمُس ابوٗ بکر مےٚ چھُ اُمید سُہ شخص چھُکھ ژٕے سُہ شخص چھُ ژےٚ ہیٚکہِ نہٕ یہِ 8 دروازٕ آلو کٔرِتھ تِم عملہٕ چھے ژےٚ یوت اللہ أمِس کۭژاہ شان چھِ اَکہِ ساتہٕ کھٔتۍ رسول اکرم صلی اللہ علیہ وسلم أکِس کَنہِ پَلس پٮ۪ٹھ بُخاریس منٛز چھُ اکھ کھٔتۍ نبی صٲب بیٚیہِ کھٔتۍ ابا بکر صدیٖق بیٚیہِ کھٔتۍ عمر فاروق بیٚیہِ کھٔتۍ عثمانی غنی کَنہِ پَل ہِلیو تھوڑا چھُنہ تَلہٕ آسان ڈکھ تیُتھُے کیٚنٛہہ عٲلِم چھِ لیکھان کہِ بار اوس تَتھ پٮ۪ٹھ علمُک نبوتُک بار صدیٖقیتُک بار فاروق اعظم أڑۍ دَپان أمی ہِلیو ٹھیٖک سُہ ییٚلہِ ہِلنہِ لوٚگ نبی صٲب فرمُس کَنہِ پَلا بیٚہہ خاموش ژےٚ چھے نہ پَتہٕ ژےٚ پٮ۪ٹھ کُس چھُ ژےٚ پٮ۪ٹھ چھُ اکھ نبی کیٛاہ چھُ بیٚیہِ چھُ اکھ صدیٖق اللہ بیٚیہِ چھُ سُہ شہیٖد ییٚمِس نبی صٲب پانہٕ ؤنۍ صدیٖق تَتہِ چھا وَنُن کیٚنٛہہ فرمُکھ تۄہہِ چھا پاے ابوٗ بکر کُس گوٚو کُس حظ فرمُکھ ابوٗ بکر فِل جنت ابوٗ بکر چھُ جنتی بُخاریس منٛز چھُ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ ٲخری وقتس منٛز بٮ۪مار پتہٕ ٲسۍ نہٕ ہٮ۪کان مسجِد شریٖفس منٛز تشریٖف أنِتھ اَنان ٲسۍ یعنی پانے ٲسۍ نہٕ ہٮ۪کان أنِتھ پتہٕ اوس اکھ صحاب صٲب یپٲرۍ اَژان اکھ صحاب صٲب یپٲرۍ یِمن بازوٕے مُبارکن تل پتہٕ ٲسۍ پکان یِم پاے نازنہِ وۄتھرٲیِتھ زٔمیٖنس سۭتۍ
Yeni darın ölç ne? Tüyt oz bukhar. Pilkul oz dard ne? Ek saat ki Resul-i Akram sallallahu aleyhi ve sellem şamız bir hoş. Pahar khan go hoş ha. Azvaj-i mutahirat okur arz ya Resulullah sallallahu aleyhi ve sellem yemaz ay namaz padni, isha namaz padni. Padna yok haz. Nebi sallam parma rikil tayin. Parma bu padna huyni. Nebi sallam gai bir hoş. Var ya time go hoş ha. Bedar kus kay ya. Ye çak alimi din asam kunşa çengil. Mi çu mufti sabas ne şuna iz gasan mufti uyup sabas ne murşid murabbi rehber ustad belki kashir khatr şu ayatu min ayatillah rab sidi nishani muzak nishani beşak khas kar shupianas allah taala sus bod bar niamat tiç hasti vatn illa mashallah hazaru sal nargis apni benuri piroti hai ki badi mushkil se hota hai chaman mein deedawar paida ak hasti bas musab chukya farmawan sadakallahu alazim tay pech bas buchus ne gulu asmaz wadan me chu ishq gulu yuchus bu hosha hawasmaz wadan yeza me malumat Roy Seminas pet aptalın mısın? Kutban mı çüşün var mısın? Orta ayşe bu vanın, bızırgın çüz bu vanın, ne çoğu eşit. Yeter böyle kodayın geç kadar kay. Yılmaz çınım o sohbeti gelsen, Patçede biz mazın nedir tuvaliyem? Bazı şu şengit az. Mazçı muftiyse bas, pat her bir dönem yandır peyava. Kavaşı mürüye daşçan gazım, cürrat sükiye gittiğimiz hüsyar. Nedir tuvaliyem rahat açını beydar asa. Suçu safırmaz mazıvan ayık bayıç. Samışa yaman dar da akça kumatik. Mazıvan bay bayıç. Mazçı vatın dvay bayıç da vapas. Sufan pajra patlağın bir nafşer. Yaki etçi mufti sabir var ya şagirdik çeytin muzfar sab. Emes mönü. Pajr paçı tafsir asan. Vatan çı dvay bajdı. Ayk baj. Yit çı gavata. Paçı pajr paç bir tafsir. Paçı sasın doğaz nindir tali var. Maktar sab çına yet koy. Sus asın sıvış demiz. Demiz gaj vallı mufti sab çı pat gayr mo şuan. Demiz pat nindir tali asan yuna. Manç demiz library maz nindir tali var na yet kört. Manç çı pandı minar apayri gasan. Sakas gaj jorat demiz tulu var. Rop çına dab dab. Nebi Akram sallallahu aleyhi ve sellem aç gasan bir hoş. Sakas o jurat nebi sabaz uzna ya. Patvot ek saat işa time go liyat var ya. Sahab sabo kar arı ya Resulullah sam. Hatta şuri bahut saz aşırı şengmit vay parna ito namaz. Nebi sabaz parmuz iki ağız. Be vasay tot bir gay bir hoş. Be a hoş. Parmuk sahaba pora namaz. Nahaz. Parmuk Abu Bakr asmanyu musallah sambal vay. Allah. Ya kıza şanç. Mager takva uşu kaçtı ne o. Aksat çi Ababakri Siddiq bağısımız bir Khazır bağısımız. Bulbul askun bir ek nazar bulbul çu kevan Khazır. Gya kevan? Bulbulam dit Khazır'a tuk. Ayt pet vod çaha yukun biyes Khazır aski. Kulis pet. Ayt vod kod biyes Khazır kulis pet. Ayt vod vod biyes Khazır kulis pet. Yusuz uçan Ababakri Siddiq. Farmas. Ha bulbula. Az kuda koş kısmat çok. Vos aykılan çok vasan biyeslan çok kasan. Kavan çok aşa aram san. Mayrak bayrak miyot. Ne şu hesab ne şu. Kaş Abu Bakr çı bulbulas. Bıdı kaçayım dünya bıdı bana hem miyot. Miyos mu rapaz bitkin hesab. Koş bir kuda. Atçı ne atak var. Umri Faruk radıyallahu anh. Temsiliniz doğrusunuz. İl av Medine sus kemde hediye. Duri peka. Umri Faruk'a bağırı garpat gar tiyel. Zaytun tiyel os vatan. Vayru tak banas mı suna su çaykes vazan ordasa. Umri Faruk'a sus farzan demiz nao çu Hazret Abdullah bin Umar. Umri Faruk siniz garas tu paytana panu hesi. Umri Faruk'a sonu gayri. Abdullah bin Umar'ın da çalı vayın tonu bab sabın gayr değil ki kamsa kam bana çılır. Vayın az bir yahay kamsa kam kalas matan.
Abdullah bin Umar'ın bas tırrasa kat. Drav ne yapar? Ay tosta masos çam ket. Umar'ın parok adamı seke motu. Dümün Hazreti Diyul Hazret sayıdı. Ne var yuvul? Umar'ın parok adamı demiş parok adamı kentin kalkıydı. Sorry maskos. Demez ha, hiç lıkan onda hak. Senin kandan asma şubi niye? Ne şubi çoğunuz kalas. Allah Allah. Hiç o haram iş. Takva. Kof bu yahi. Belki de vakt için khatunan da mardan yok ne ki? Khatunan da yunus kofi koda. Takva has takva yatmanı. Eksa çoğu umri paro gaşt karan. Gaştas doğran gey janglas mız. Junglas mız pakan pakan loyt ayd gey avaz. Gaşt kez eş karan. Yüz gör samcun. Umri paro kez gaşt ay mucuk karan. Kunşay ma kan bemar davuk intizam karan. Kunşay ma kan phak hata. İntizam karo. Batuk. Khençaluk. Kher tumul olsun da yasın ki roti. Sot vayera. Kan log ek spide mız çı. Kualin donuz avaz nere. Umar Farooq jut kan khabar yim ma pareshani mas bucha yim kya wan ach ach moj kalamatal tor fikri byakh chu kur moj chu wan koi chaw yini choit kur chu daban amumi acha dod kuta ditun kamai thoda dinasat ka parwa chun ralav aap thoda chu chat me pai guri chu thodi pai kur vasus damnes moji Umar Farooq chu gashta asan karan Agar tem buzuy çeti vati gardan metke vati. Dinas hata suayash umar şengirt. Suayash nindri ralay ab. Manşuna soyun gerikt. Tanıka go donretan band. Patsi vanan garvay nipan yoy. Tanıka çu band. Vankirci yetredas panay hemat. Garçu yetredas paknavun. Temiz tuştarın fikri. Saçınasın emi palvuç. Demiş tarın fikri gara kıt kaçıp aknağın. Şimdi ben ne matasa et şakas. Yet ki o su ise. Yip aknağın duhay ne yazdı ki aknağın. Maka demiş ki tarın fikri em kıt kaçıp aknağın. Saç çıkaran kım saç çıkaran hem takan demiş payas mançı diltin tanın mey. Raşan tanın mey. Lidr tanın mey. Saç çıkaran hem. Gav çana 2 kilo diyon. Saç çıta da 8 kilo banağın. Kıt. 8 kilo. Kez khandar çana onun gara aknağın. Saçpat khul ke ye haq nibhavan haram beral farmonis moji agar umar chushangat magar robas mutluk sunna quran asmus bolmut robas mutluk sunna quran asmus bolmut ta chulekit la ta khuduhu sinatun wala no nashtemis nindre thol yevan nash shangan soy wuchach ayna allah allah kaha hai wo to dekh raha hai Umar Farooq çu bozun subun log darbar Umar Farooq farma sahab subun phaloin shoy chu hoitan por ta chu kuda sabase me katho talan herish teman de bi waqtu khalif amirul mu'minin Umar ibn Khattab chu wanan temis maj temis de bi kur din menis ne chisinis ne kasmus Allah tem kur labek vay ayna yahay kur Umar Farooq sidis ne chisinis ne kasmus emi nasli mazdrav ak mujahid temis shuna Umar ibn Abdulaziz Tem kor tut adil. Soz patşa vaktu. Tut kor tem insaf. Tut kor tem adil. Tem sindiz duvaras mıza is pahal çavnavan janglas mıza çavcan treş. Ram huyne is ladi çavan treş. Magar Ram huyne sasnu jurrat gasan kya vike kheman çav. Yikim sunda asar oz. Patşa vaktu. Magar sükem mıza oz rom. Hal hal khen vayo mıs. Kuma mıs. Hal hal khen vayo mıs. Çat meni zin nimi daku. Isma bachay pand. Aş mı zor haram mı samji? Haram gov kya? Aş şu basın haram yer moli sab samjan haram samjan itkard loan keşi şi. Ya ya arit kama lagı ot manz. İmci yedek kar samjan haram. Buzu lakçı mesal samjo. Wendi bide moli sab çetel galas samjan nana tim samjan tul kudrus. Ha Biden oil man sayının çu bird nazar. Yoksa? Or timon bıçayın çu lakın bir hosne zon. Ki maşana lakut haram kya ol. Tüm çok kos misal diyor. Bor misal. Aşçı lakut izlim çıra. Aşçı tihind boğut. Tihind gadat. Olumahan geç ekram karo. Nebi sallallahu farmo. Al ulama varathat lambiya.
onu ma çu vairis kuhind amin alim chu don bod misal budim talib elman misal haram kya go samjh chhe yan alim chu bod nazar asan budim lakat misal u chu haram kya go su chu na monjan ni gasan pa chu behris don pro ra chu monjan ke shez na devan su yel hukum chu na phera prakrit pe tahara ben monj thana chu na ya par su muhara ben sun ya par jasus ya ke go haram thota yaad haram kya go ya go bak misal dimu wa Çoğun çoğu yok çana. Riyata saat hat. Baray boyunu şu an. Diyeceğim. Baray bol kor malikin demiz varsa meyi çoğun barını saat hat demeyi bu duhas. Malik o duty. Emdi de emi saat hat çoğun kenas kın barınas. Barınas. Yücü bir peyit sidi akı bol kağıt. Sıbıcayım mı? Öyle baray bol çoğun maşhur gibi gamanımız da. Oh, yücü çoğun çoğun kıyın kya o. Yücü çoğun çoğun. Yet kaç kağıtın maşhur, mطلب işte tohucut paran. Sahab sabun hayda duvaras mazas na light kaç çukur dazan. Rahatas kaç çazan light çalı. Kur'an kaç çujad ağaç mazgaçan. Sımsıyım mı? Dikkat, işte mizaj, mahol bakın broğan. Aç maşhur dream eleman mı? Kaç çujad dağan. Çana? Yemisiz de thapaluti çale. Bathroom singer çaz maşhur, vlogger çu maşhur. Çana? Maz azan ördüm, dağlan maz gavan andırken. Yem çu maşhur, singer çu maşhur. Brought us possible source gardener the Quran pak kyob luko ko rasta mana jay namaz kait aaj the charger sab chai won cigarette pita cha ye chai extra chai chilma chwa chawan aaj chu yuti sabd the dwar tara ki karo behal ms ma dik chur ki mashhur ki aaj ki mashhur hai par ki chur jaat chon sar ki trut tud kawan Kuhin de asan kevan denen yok nazday. Saat had dedik emis baray karmas. Çoğut kenas mı? Ha, eğer aman malikan do, çoğut hatı kezio. Aç şu kevan joyuz. Or doyum çiz şu malikas prusun. Aşça ihtiyar yuz çoğut kemosu. Erin çana şarap kız nakar kumlu çoğut ke bağımız kan. Kana? Yit çı prusun. Aşto din sirif nao, aşto mahdud. Gortu yad namaz varo chundi vandep ka namazu yo ch tem varo ni kin ichu galat ichu yuman chizan chana sene ichu mal kas prusan hatas bahaka ar round ras mot chuot kas de bi awa ye ta kam ti de bi awa te no bin az zuor kej agar pochim kyu gari bahara nabi akram sallallahu alaihi wasallam farmo yem ak dirham kyu haram Kuta. Takwa bujo takwa. Ak dirham kyun haram? Farmuk zan koru shayto hilet panni maish bad kai. Samjhe ye bas. Farmuk yemis ak lukmu go haram. Sat jhen don chas ibadat karu. Ek serious pak asmus farmuk farmuk sahaba ta jismas pet jannat haram. War bujo. Farmuk ta jismas pet jannat Haram, cennet, cennet. Farmuk ta cismas pertu cennet haram. Yemi cismuç parvariş gıy. Yüz cism yeni demin alfazım. Yüz cism yeto, palyo, mato, badyo. Haram mal keyke. Di kya matlab go? Di go matlab ye. Az korun khun test emi çe 8 point khun. Kuy te? Kuy te çöz. Emkar hemat. Yet kan gelasa oz. Lakan hindes. Suti vurruğun. Yet kan lada os, suti vurruğun. Yet kuni dağın kuca os, sati vurruğun. Yet kan manja os, samos os lıkan hintim keyin. Emkar 20 March esmuz khun, khun çak. That gave me the woof point, kız. Ois kız. Go yasi parvarish gayi khun tuk protein badyo. You gonna haram keyki. Ye jism gaysin jantas mas. Nebi so farma jismas pachu jannat haram. Açın kata yeti dream eleven zızı karor gindek pat kaydak pakrosan beni İsrail'i put. Beni İsrail'e çoğu pay. Namaz kez bir çoğu. Nau çatcı. Açı tep çekeyim ben. Beni İsrail çoğu pay canvar şaklı kar beni etimin. Canvar şaklı. Demel gona ağaç ne karam.
تم ايس گناہ کرن پتہ ايس فخر کرن تس پٹ یت کڈ ايس آز حرام کھن پتہ ون فخر سر تم تو ايس غلط کرن تمن اوس بنی اسرائیلس مس کال چن کانس گسن بد کری ٹھیک پتہ ايس تم صبح سود ون یارن دوستن اے مے کر پھلن کوشش بد کری بنی اسرائیلی کس کانس کرن ناب تولی مس کمی ترکڑے اس تھون کین یوڑے ترایت س ناب تولی کمی چھنا گسن ونا ڈیجیٹل حساب ٲچھ تتھ ژھانڈن یہ نا کانٛہہ کنیکشن أتھۍ سمجھا یِوان برونٛٹھ اوس سہوٗلیت گژھان پتہٕ ٲسۍ تِم یارن دوستن ونان فخر زن دپان اوس سُہ آو پانٛژھ ہتھ رۄپیہِ نِنہِ کھٲرۍ کھیٚمِس کھٲرۍ یہِ اوس بنی اسرٲیلس عادت ناپ تولی منٛز کٔرۍ پتہٕ ٲسۍ فخر سان ونان برابر چھُ ایکوریٹ تِمٕے گۄناہ ؤنکیٚس یتھ قومس منٛز اور ییٚلہِ تِم ٲسۍ نہٕ کران فخر سان گۄناہ تِم ییٚلہِ صبحن ٲسۍ نہ وۄتھان تِم ٲسۍ آسان ہوٗن شکلن منٛز پٔنۍ شکلن منٛز أڑۍ ٲسۍ کھر شکلن منٛز تِمن آسہٕ شکلہٕ تبدیٖل پروردِگار امہِ موٗجوٗب کران تِم ٲسۍ حرام ہِرسہٕ کھٮ۪وان یِم گۄناہ کران پتہٕ ٲسۍ فخرٕ سان کیاہ ونان لُکن تتھ پٮ۪ٹھ اوسُکھ پروردِگار بناوان جانور شکلہٕ اگر یِمن گۄناہ گوٚو یِمو کیازِ کوٚر فخر تہٕ غرور تی چھا وٕنکیٚس جوانن منٛز گژھان سُہ کتہِ روٗد تکوا یاد زٕ کرور زٔنۍ اوترٕکۍ حرام چھُنا زور پہن لگس بالکل حظ کیاہ چھُ سۄ چھِ پتہٕ الگ کتھ وۄنۍ چھِ بُزرگ تہِ گِنٛدان آز ڈرٛیٖم الیونس بٔلکہِ ییٚمۍ بُزرگن ہوپ اوس اتھ روٚمُت نیٖٹ تیٲری کرنہِ لڑکہٕ تا ولو یور طرفہٕ دٔرو اتہِ کیاہ کرکھ یُکُن تہِ دِہن کُکُن یُکُن ڈرٛیٖم الیونس کُن وۄنۍ ونہٕ بہٕ تۄہہِ یہِ چھُ مزاق مےٚ آسہِ رِکاڈِنٛگ وۄنۍ لیپ ٹاپس منٛز گرے سمجھا یِمن یہِ ووٚن مےٚ اوترٕ جوانن ہیٚکہِ دوٚپُن مےٚ حظ مول دَپان وۄنۍ ژھٕن پَرُن ترٛٲیِتھ کیٛاہ ژھٕن مِس کیٛازِ دوٚپُن سُہ دَپان ژٕ وَن تہٕ مےٚ ہوے اَن پَتہٕ تٔمۍ زٕ کرور زیٖنۍ ژٕ کیٛازِ زیٖنَکھ نہٕ سمجھا یِوان دان دِ ہے دوٚپُن دوٚپُن پَتہٕ حظ سُہ لفظ وَنُن مِس کیٛاہ دوٚپُن سُہ دَپان ہمیشہٕ روٗدُکھ مٕڈٕ زوٚمبہٕ کیٛاہ روٗدُکھ زوٚمبہٕ روٗدُکھ ہمیشہٕ روٗدُکھ لیزی کِہیٖنۍ کَرٮ۪کھ نہٕ ژےٚ زیٖنتھا کانٛہہ رۄپیہِ دوٚپُن مےٚ دوٚپُس مولا بہٕ نہ حظ چھُس گِنٛدنہٕ یَتھ دربہٕ دٔری بہٕ نہ ہٮ۪کہٕ تیٚلہِ نیٖٹ کٔرِتھ نہ نیٖٹَس پرٛٮ۪ہ یہِ کٔمۍ دوٚپُے مےٚ دیُت یَسا مَٹھ وَلہ گرٕ یہِ دربہٕ دٔری یعنی آز چھُ وۄنۍ مٲلۍ تہِ دِوان ڈرٛیٖم الیونٕچ ترکیٖب استغفر اللہ وٕچھو اگر تٔمۍ زٕ کرور زیٖن نہ بنی اسرٲیل اوس نہٕ پَتہٕ فخر سان وَنان ییٚلہِ یہِ میٖڈیاہَس کھوٚت یِہوے گوٚو فخر گٔے میٖڈیا وٲلۍ جمع ہتا کُنہِ درسگاہَس منٛز گٔژھِو تِمن کَرِ اِنٹروٗ سٲری میٖڈیا وٲلۍ چھِنہٕ ہِوی کیٚنٛہہ أڑۍ چھِ اَصٕل تہٕ مےٚ ووٚن نہ ییٚلہِ بہٕ اِنجَکشَن آسہٕ لگاوان یہِ آسہِ واتُن پانے تِمن نِش أڑۍ میٖڈیا وٲلۍ چھِنہ اَصٕل تِم اَصٕل کامہِ کران تِمن کرو ایپرِشیٹ أڑۍ میٖڈیا وٲلۍ گٔے أسۍ کیاہ ہاو ژےٚ کَتہِ اوٚنُتھ یہِ ٹیلنٹ ژےٚ اوس تَتھ سوٗنٛچمُت زانٛہہ سمجھا یِوان ژٕ کِتھ کٲٹھۍ اوسُکھ یہِ گِنٛدان یہِ اوس کِژھ دۄہَس گِنٛدان کِنہٕ راتَس کوٗرِتھ چھُس وَنان اَسہِ چھُ تھوٚمُت حرام نبی صٲب فرما اکھ دِرہم یِم کھیٚو تَمہِ کٔژِ لَٹہِ کوٚر زَن پَنٕنہِ ماجہِ غلط استغفر اللہ وٕچھ نٮ۪ٹَس پھٔہلیو یہِ گوٚو ٹیلنٹ کوٚر کٔشیٖر ہِنٛدِس شیر وٕچھان چھِ سٲری حالانکہِ اَسہِ اوس ماتَم کَرُن أسۍ ڈُبے اگر اَسہِ پوٚرمُت آسہِ ہا نہ قُرآن پَتہٕ اگر اَسہِ بنی اسرٲیلٕچ ہِسٹرٛی آسہِ ہا نہ پَے تِم کَر گٔے تباہ تِمن کَر بَنے جانور شکلہٕ وَللہِ العظیٖم وۄتھِ ہاو کٔشیٖر منٛز ماتَم اَسہِ گژھن نہٕ پٮ۪ٹھٕ کَنہِ وۄتھنہِ اَسہِ گژھِ نہٕ صُبحن وۄتھٕنۍ اَسہِ گژھِ نہٕ جانور شکلن منٛز بَنٕنۍ ییٚتہِ کالہٕ شراب چوٚو سُہ چھُ صُبحن فخرٕ سان وَنان دوستن مےٚ چھے ژور بوتلہٕ کالجس منٛز چھُ گژھان جوانس غلطی غلط کورِ سۭتۍ یہِ چھُنہ وَنان دوستن چھُکھا وَنان ہے مےٚ چھُ چلان پھلٲنۍ تعلُق حظ پھلٲنۍ گامَس منٛز پھلٲنۍ کورِ سۭتۍ پھِستٲنۍ کورِ سۭتۍ فخرٕ سان وَنان پَنٕنۍ گۄناہ یہِ اوس بنی اسرٲیل کران یِمن ٲسۍ جانور شکلہٕ بَنان یہِ چھُ أسۍ کران اگر ژےٚ رِکاڈ پرٛٮ۪ٹھ چھُے ژٕ آو باتھ روٗمَس منٛز دِژَن لِلنہِ جورٕ آواز ترٛووُن یَلہٕ تَتہِ ٹکرے نہ ٹالَن منٛز آو أمِس باسیو بہٕ چھُس سِنٛگَر کھولُن رِکاڈ أمِس چھُ باسان نہ یہِ اوس چھُپِتھ آز تانۍ کٔرِشوٗ ترٛوو أمۍ فیس بُکَس کھوٚت بوزان چھِس لُکھ تِم تہٕ چھُس لُطفا تُلان مَزٕ تُلان أڑۍ چھِس تَلکَن لیکھان ہاٹ ٹَچِنٛگ وایِس تِم تہِ چھُس بیدیٖنٕے آسان تَلکَن پھٔہلیو پھٔہلیو اگر ژٕ رِکاڈ چھُکھ بوزان تہٕ وَنان یہِ چھُنہ ژھۄپہٕ کٔرِتھ اَتھ چھُنہ ژھۄپہٕ کٔرِتھ توبہٕ کَرُن ییٚلہِ ژےٚ میٖڈیاہَس کھولُتھ گوٚو ژےٚ ووٚنُتھ تِمَن ہو اوٚتانۍ اوسُکھ ژٕ نظیٖر احمدُن سیٹھ وۄنۍ چھُکھ وَنان بہٕ چھُس نظیٖر احمدُن لانتی سیٹھ کیٛازِ
نبي شو فرمو سوتان ملعونان مزمار عند نعمة وراونة عند مصيبة فرمو دون آوازن بحتلانة كتن يلتك خوشي بيز ريكارد غانا بجانا شوانا أت بحتلانة يلم ريكارد وون أت بحتك يلم نتس خور أت بحتك گو یہ چھ لکن ونو تین اس بہ نظر آمد شیٹ یا بشر آمد ریس سمجھا کیا یہ بہ اندادز نا ون سمجھا یہ تہ کم ون شاید کور نشی ٹال مے پائی یہ کھان شیٹ یہ ریس مزان بلکہ مس وقت یور پائی یہ پوز مے پور اکس واض مے دس مثال یہ نا وقت دس بہت اوقاف کمیٹی صدرس تی نا سمجھا یہ ہے تمہیں روٹس بہ دوپن مولی صاحب مے چھ یہ واضح ژون پوز میون نار کے بوز سمجھ تن پہ مے بر ون ناو ہوں بہ چھ احتیاط کر ون بہ ناو ہے بہ مز پنس مال سن ناو ہوں مے تمس دوپ گھر ناو باسا باز مز مثال خاطر چون ناو کر استعمال اجازت چھ کر اوش ادی لک پہ دو گھن خیر اوتان یہ نہ یہ پرزن یہ گو فخر ون آسان اس تو جانور شکل بنی مس کیا جنسانی شکل مس تھی کران تی یہ دعا مومت رسول کر دعا کورک یہ اللہ بنی اسرائیل گناہ کر فخر سان تمہن اسکھ ثہ اللہ جانور شکل بنا مین امت تہ کر گناہ تمہن تہ ہک فخر گھت مگر یہ اللہ تمہن بن جانور شکل اللہ تعالیٰ فرمس کھانا پرواہ کریں تم گناہ بہ تھوک تم انسانی شکل مز مگر شاعر دپا اچھا تم کم کرم سی جانور بناو دپان شکل چھ انسان مگر انسانیت نش چھ آئے تہ کر ترجم ٹھیک یا ایھا الذین آمنوا اتقوا اللہ ایمان والیو ربس کھوچو یہ گو کھوچن معاملات درست کر پتہ فرمان رب اس دپان ربس دپس ربا ایمان اس اونمت اس تقوا کر اختیار رب دن پتہ بنو مومن پتہ کیا بن اس دپس ربا یہ تقوا کت یہ گھر بہت دپان ہتا فزیکس گھر پڑھان کھانا کیمسٹری گھر پڑھان کھانا مستر کام گھر کھان ہچان ہچان ڈاکٹر گھر کھانا بنان رب دپان تقواس خاطر تو کورس کیا حض ربا دپان وکونو ما صادقین نیکن سیت پکیو تمنی نش لبیو تقوا کمن سیت پکیو پز یارن سیت گھر بہت دین تقوا وکونو ما صادقین پز یارن سیت پکیو کیس ربا تم سیت کیا گچ شیخ سادی شیرازی فرماون صحبت صالح تورا صالح کن پیر سو صحبت بنائی پیر صحبت چھ ضروری صحبت طالح تورا طالح کن ژور سو صحبت کیا بنائی صحب صبن اس صحب ضرورت کیس تس پان تم صحبت رٹ رسول اکرم تمہن اس نم کھت بوڑ پیر سن ضرورت وی تس پانے مرشد ہاں تس پانے بہت بادشاہ حضرت رسول اکرم حکیم طبیب ون سوال گھن پود نبی صبن نیو یم دنیا تشریف اس کم سن صحبت رٹو سوال گھن پود صحب آ تقوا صحب صبن کتا تقوا واقع جوڑا بوجھو نا مگر تت وجہ تمہن کن صحبت صحبتس فضیلت قومت چھنا صحبتس اس دپوس یا اللہ اس بت کن نبی اس کم سن صحبت رٹو اللہ تعالیٰ ونان نبی ون ون پانے یہ فاصلہ کر ون نبی درا نا یم دنیا نبی صبن تھو مگر اس ون مے پت کن صحبت رٹ زیو کہنس نبی صبح فرما وچھو العلماء ورثت الانبیاء نبین ہند وارس کم تم چھ زمین وارس آن علم نبین ہن وراثت چھن زمین گاش چرائے تیت آن تہذ وراثت علم کیا نبی صب فرم مین وارس در چھ علماء امی مطلب گو نبی یم دنیا درو اس کہن صحبت رٹ کہنس علماء کیا صحبت رٹن اکس حدیث پاکس مز فرم رسول اکرم صلی اللہ علیہ وسلم فرمک صحابہ فرمک عالم بنو اگر نالم ہو بن طالب علم بنو اگر طالب علم تو بنو علم حاصل کرن وی کم از کم بنو علم دھیان سان بوزن وی علم دھیان سان کس گئی ترے فرمک اگر نیت ہو بوزت کی نہ چھو تہ عالم ٹھیک
نہ چھُ طالبہِ علم نہ چھُ ٹایمٕے یِوان عٲلمَن ہُنٛد بوزنَس. کَم اَز کَم کٔرۍزیو کٲم, نبی صٲب فرمو کَم اَز کَم بٔنۍزیو عٲلمَن سۭتۍ محبت تھاوان, کیٛاہ تھٲیزیو, یعنی گۄڈنیُک نجات چھُ عٲلِم بَننَس منٛز, دوٚیِم نجات چھُ طالبہِ علمَس منٛز, ترٛیِم نجات چھُ عٲلمَن ہٕنٛز کَتھ ٲسۍزیو بوزان ریسپیکٹ عزتہٕ سان. اگر نہٕ تِتہِ یِیوٕ ٹایم تیٚلہِ کٔرۍزیو محبتھٕے یوت یِمَن سۭتۍ تَتھ پٮ۪ٹھ تہِ میلوٕ نجات. اگر نہٕ وۄنۍ محبت کٔرِو, نبی صٲب فرمو پانٛژھوا نہ بَننا پوٗنٛژِم بٔنۍ زیو نہٕ ہلاکت مےٚ جاو یارٕ سُم تہِ کیٛاہ حظ فرمُکھ عٲلمَن سۭتۍ بُگُز تھاوُن. سمجھ چھا یِوان؟ اگر نہٕ سانہِ سۭتۍ عٲلمَن فٲیدٕ واتہِ نہ نفرت تہٕ پھٔہلاوو نہٕ نۄقصان تہٕ واتناوو نہٕ عٲلمَن, ہمیشہٕ کرو عزت کیوٗ ریسپیکٹ ایک ریسپیکٹ یہِ وایو تہِ وَنو نہ کٔمی گژھِ ہا عالمہِ دیٖنو أمِس کرو اِکرام محبتٕچ نظرِ وٕچھوس, کیٛازِ أمۍ چھُ آسان عٲلِم, أمۍ چھُ آسان وٕنیُن تُر کوٚرمُت راتَن دَہَن ؤرۍیَن ژۄدہَن ؤرۍیَن پوٚرمُت حِفِظ الگ مولویت الگ مُفتی کورُس الگ بیٚیہِ ما چھُ آسان اِنجیٖنٔرِنٛگ ڈاکٹر, یِم چھِ علوٗمی نبوت آسان سٲنِس منٛز اور یِم چھِ وٲرِث کٕہٕنۍ یِمن کرو اِکرام, کیٛاہ کرہو اِکرام اِنشاء اللہ, بیٚیہِ رَٹو نیکن ہٕنٛز صحبت اور علماہن سۭتۍ تھاوو تعلُق, گژھان آسو عٲلمن نِش, عٲلمن سۭتۍ تھاوو تعلُق. سُہ چھا یِوان؟ آ, یِم چھِ آسان پَکہٕ حکیٖم, نیم حکیٖم نہٕ, نیم حکیٖم ژھٕنۍ اِنسانَس ختم کٔرِتھ, یِم چھِ آسان پَکہٕ حکیٖم, یِمن نِش تھاوو پانَس کرو علاج, دُنیِہُک ڈاکٹر کَرِ جِسمَس علاج, علما چھِ کران روحَس علاج. اللہ تعالیٰ دِن صحیح صحیح سمجھ. اللہم لک الحمد کل ولک الشکر کل, یا ربی صلی وسلم دائما ابدا علی حبیبک خیر الخلق کلہم. یا اللہ سٲنِس حالَس پٮ۪ٹھ کر رحم, سٲنۍ خطا کر معاف, سانہِ لغزِش کر معاف, سٲنۍ گۄناہ کر معاف. یا اللہ سٲنِس حالَس پٮ۪ٹھ کر رحم, یَتھ مجمَس کر ہدایت, جوانن کر ہدایت, جوان کورٮ۪ن کر ہدایت, ماجن بیٚنٮ۪ن کر ہدایت, تِہنٛدِس عزتس رٲچھ, تِہنٛدِس عصمتس رٲچھ, پاکدامنی کرُکھ عطا, بُزرگن کر ایمانس برکت, یا اللہ اعمالِ صالحاتن کرُکھ برکت, صحت و عافیت کرُکھ عطا, جوانن کر حفاظت, اسہِ بچاو ایٚکسِڈنٹو نِش, اسہِ بچاو گٲلاتو نِش, آسمٲنی زٔمیٖنی بلایَن نِش, لا علاج بٮ۪ماریو نِش, بٮ۪مارن کر شِفا, حٲضِر بٮ۪مارن شِفا, گرن اندر یِم بٮ۪مار تِمن کر شِفا, یِمو دُعا خٲطرٕ اوٚنمُت تِمن کر شِفا. واریاہ چھِ یلہٕ بے اولاد صالح اولاد کرُکھ عطا, واریاہ چھِ بے جوڑ صالح جوڑ کرُکھ عطا, کورِ مالٮ۪ن کٔر پردٕ پوشی, پتھر پیمتن کٔر دستگیری, واریاہ چھِ طلبا طالبات تِمو چھُ دُعا خٲطرٕ اوٚنمُت کامیٲبی کرُکھ عطا, ییٚتہِ کانٛہہ طالبہِ علم کامیاب کرُن, یلہٕ واریاہ چھِ لیٚکھمٕتۍ پٔرمٕتۍ جوان گرِ بِہِتھ, حل حل روزگار سوز, یلہٕ سٲنِس رِزقس کر برکت, اللہ سٲنِس فصلس کر برکت, پتھر پین نِش بچاو, پنُن دستگیٖری کر عطا, پنُن اَتھروٚٹ کر عطا, گندن اربہن کر مغفرت, سٲنِس مٲلِس ماجہِ کر مغفرت, نانٮ۪ن بٕڈِ بَبن کر مغفرت, یِم سانہِ رِشتہٕ دارن منٛز گُزریمٕتۍ تِمن کر مغفرت, سَتن نسلن تانۍ یِم گُزرے تِمن کر مغفرت, جنت الفردوس کرُکھ عطا, کروٹھ کروٹھ کرُکھ جنت نصیٖبس اعلیٰ درجات کرُکھ عطا, یہِ مۄنٛگ تہِ کر عطا, یہِ مۄنٛگُن پَزِ ہا مۄنٛگ کہِ تِتہِ کر عطا, یِم سٲری دُعا کر قبوٗل, پتہٕ فعلہِ رسوٗلِ مقبوٗل آمیٖن وصلی اللہ تعالیٰ.